الحمد لله رب العالمين والصلاة والسلام على سيد الأنبياء والمرسلين وعلى آله الطيبين الطاهرين وعلى من تبعهم بإحسان إلى يوم الدين أما بعد قال الله تبارك وتعالى في القرآن المجيد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون أياما معدودات وقال النبي صلى الله تعالى عليه وسلم في دعائه اللهم بارك لنا في رجب وشعبان وبلغنا رمضان أو كما قال صلى الله تعالى عليه وسلم صدق الله المولانا العظيم وصدق رسوله النبي الأمي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى أهل طاعتك أجمعين وارحمنا معهم برحمتك يا أرحم الراحمين رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب يسر ولا تعسر ولا تنقص وتمم بالخير وبك نستعين يا فتاح يا فتاح يا فتاح الله تبارك تعالى واریا احکامات پنن بندن یعنی حکم فرمون بندن فرمون حکم نماز ہنس کریو پابندی مالدارن فرمون زکات دیو روز در روزو حج کریو یم گے احکامات ادے کٹ فرمون کہ دوکھ مہ دیو کہین کانسن حق مہ کھیو کہین یم تہ احکامات اتھے کٹ دیت اللہ تعالیٰ اخ حکم ادعونی استجب لکم میانو بندو تہ ازو مے منگن اور سوتی فرمون استجب لکم یہ تہ منگیو مے تہ کر بہ قبول اکس حدیث پاکس من چھ یل بند نماز لاگن چھ پتہ سورہ فاتح پڑھ نماز من اللہ تبارک تعالیٰ تمس پریت کن آئے کریمس واپس جواب دیوان یلی بند پڑھن چھو الحمدللہ رب العالمین پروردگار جواب دیوان حمیدنی عبدی
ملائکو مین بندن کر مین تعریف وین پڑھن الرحمن الرحیم اللہ تعالی جواب دون اثنا علی عبدی میون بنچ میں سنا کھنی کرن ام پت پڑھن مالک یوم الدین پروردگار سے جواب دون مجدنی عبدی میون بنچ میں بزرگی تے میں شانت میں بڑی می بیان کرن ام پت پڑھن ایاک نعبد و ایاک نستعین اللہ تعالی فرمو ھذا بینی و بین عبدی ولعبدی ما سال یہاں گئی میانس بندس تو میں درمیان مشترک اوڑن چ ام سنز اوڑن چ مین ولعبدی ما سال یہ منگم دیدمس تو کیا معنی گو یہاں چ مشترک بندن ون ایاک نعبد اے پروردگار اسی صرف چ یوت عبادت کرن یہ گئی بندس کام یہ گئی و ایاک نستعین چ یوت چی مدد منگن فرمو یہ گئی مین کام یہ گئی گویا اتھ منز اڑ کام بند سنز اڑ کام چ پروردگار سنز ام تل طور یہ تہ فکر یلہ کانہہ انسان اللہ تعالیٰ ہس منگہ تمہ برونٹھ گژھ ضرور کانہہ نتہ کانہہ عبادت انجام دین تکیاز گۄڈٕ آو ایاک نعبد پتہ آو ایاک نستعین معلوم سپدیو گۄڈٕ چھ عبادت کرن پتہ چھ منگن یہے وجہ چھ کہ ختم قرآن سپدوون مکلوون قرآن پاک ختم کرتھ فرموس مانگ دعا دعا گژھی قبول کیازِ اکھ عبادت مکلوتھ ژےٚ دۄہس اوس روزدر افطار ووت فرموس افطار وِز کر دعا دعا گژھی قبول کیازِ اکھ عمل مکلوتھ ژےٚ یہِ واتنووُتھ ژےٚ اند سحرس کٔرٕتھ ژےٚ نیت روزٕچ وۄنۍ ووت افطار وۄنۍ چھِ افطارس کینٛہہ منٹ مانگ دعا ژےٚ مکلوتھ یہِ کٲم گوٚو عبادت واتنٲوٕن اند اور دعا منگ دعا گژھی قبول نماز مکلوُن پٔڑِو سلام پھرن فرموس منگ دعا دعا گژھی قبول طواف مکلوُن کٔرِتھ فرموس طواف سپدووُتھ ستوے چکر مکلٲیِتھ منگ دعا دعا گژھی قبول بہرحال فرموکھ ادعونی استجب لکم تُہۍ مٔنگِو مےٚ بہٕ کرو تۄہہِ عطا فرموکھ من لم یسأل اللہ یغضب علیہ یُس انسان اللہ تعالیٰ ہس کِہیٖنۍ منٛگہِ نہٕ تٔمِس چھُ پروردِگار ناراض گژھان منٛگُن چھُ ضروٗری اگرچہِ بے شُمار چیٖز چھُ پروردِگار دِوان منٛگنہٕ ورٲیی منٛگنہٕ ورٲیی دِژَن أچھ تہِ کَن تہِ زٮ۪و تہِ دٮ۪ماغ تہِ نَرِ زنٛگ تہِ یہِ دیُت نہ تۄہہِ منٛگنہٕ ورٲیی بہرحال وعدٕ کوٚرُن تُہۍ مٔنٛگِو بہٕ دِمو تُہۍ مٔنٛگِو بہٕ دِمو معلوٗم سپدیو یِتھ کٲٹھۍ نٮ۪ماز چھِ عبادت روزٕ چھِ عبادت تِلاوت چھِ عبادت یِتھَے کٲٹھۍ چھُ دعا منٛگُن تہِ عبادت یہِ نہٕ کینٛہہ دوٚیمہِ درجِچ عبادت نہ اَتھ دُعاو مُخل عبادہ أکِس رٮ۪وایتَس منٛز فرمووُکھ دعا ہسا چھِ عبادتٕچ گوٗج یِتھ کٲٹھۍ ڈوٗنِس چھِ آسان پٮ۪ٹھٕ کٔنٛڈ گۄڈٕ چھَس آسان گۄلٕڑ سۄ چھِ تَتھ أڑ پٮ۪وان کُنہِ ساتہٕ سۄ چھِ روٹان تٔتی کُلِس پٮ۪ٹھٕے تہٕ بہرحال گۄلُر چھِ أسۍ تَتھ گۄلڈاوان چھِ کوٚرُس الگ مگر کٔنٛڈ چھَس آسان سۭتۍ کٔنٛڈ أنٛدرٕ چھِ گوٗج بادُم پٮ۪ٹھ چھَس کٔنٛڈ أنٛدرٕ چھِ گوٗج جلگوزا اور چِلگوزا پٮ۪ٹھ چھَس کٔنٛڈ تہٕ أنٛدرٕ چھَس گوٗج یُس یہِ أنٛدرٕ گوٗج چھُ اَتھ چھِ عربی پٮ۪ٹھ وَنان مُکھ کیٛاہ تَوَے یُس دٮ۪ماغ چھُ اَتھ تہِ چھِ وَنان مُکھ پَنُن اَتھ دعا مُخل عبادہ منٛگہٕ منٛگ کَرٕنۍ پروردِگارَس یہِ حظ چھِ عبادتُک مغز عبادتٕچ گوٗج گوٚو عبادتٕے یوت چھَنہٕ کینٛہہ عبادتُک مغز چھُ وۄنۍ چھُ سوال اللہ تعالیٰ ہَن پوٚرمو مےٚ مٔنٛگِو بہٕ دِمو یہِ أسۍ منٛگوس تہِ دِیا یہِ منٛگہِ اَسہِ تہِ دی مگر واریاہ لَٹہِ ٲسۍ أسۍ دُعا منٛگان یہِ منٛگُس تہِ نہٕ دیُتنُے دَپان ٲسۍ پروردِگارَس سِلٮ۪کٹ گوٚژھُس گژھُن کیٛاہ تِمَن دۄہَن اوس نٮ۪ماز تہِ پَران مگر گوٚو نہٕ سوال تیٚلہِ کَتہِ دیُت پروردِگارَن اَتھ کٔر وضاحت حدیٖث پاکَس منٛز أمِچ وضاحت تٔمِس شرح لیٚچھمٕژ شارحیٖنو پرٛٮ۪تھ کانٛہہ دعا چھُ قبوٗل گژھان کیٛاہ تہٕ اَتھ چھِ وۄنۍ ترٛےٚ شکلہٕ کٔژ یہِ منٛگُن تی دِیَس کیٛاہ یہِ تہِ گوٚو دعا قبوٗل گژھُن یہِ تہِ گوٚو دعا یہِ منٛگُن تہِ دِژنَس نہٕ کینٛہہ مگر مُصیٖبتہٕ نِش بَچووُن کیٛاہ مُصیٖبتہٕ نِش پریشٲنی نِش بَچووُن تَتھ آس دعا وسیٖلہٕ کُس حدیٖث پاکَس منٛز چھُ آسمان چھُ بَلایہِ وَسان کیٛاہ چھُ وَسان بَلاے چھُ وَسان آسمانہٕ بَندَن ہِنٛدیو گۄنہو موٗجوٗب
يور كسن دعا كاش كسن يم چھ تھرل کرن کتی فضا اس من يم چھ جگڑ کرن اگر دعا مضبوط ہوس کیا ہوس اور دل سے تاج درامت اور یہ بلائی واپس پھرن کیا پھرن خلاص چھ یہ کہ یا تہ دیس تی یمونگنس یا تہ اس کا مصیبت ان وول امی دعا کی برکت سن مصیبت دور کرت نفع ووتس نفع تریم چیز دنیا اس من جتو اس نے کہیں یمونگل تکلیف وہ ساو تلکو کول کو یہ دعا یہ تو ریزرو کیا کیا جی فرمو کہ امیس بندہ چھا پتہ اس دپن ظاہر ہے یہ چھم ضرورت امیس چھ قبر من ام کو زیادہ ضرورت معاشر کس مودانس من تم کو زیادہ ضرورت امیس چھ منزل منزل بتھ اس لیے تت تہ گھ امیس ضرورت پورے گھن لہذا فرمو کہ واریا دعا تھین پتھے معاشر کس مودانس من یس تمیک اجر دن أكيد رواية تسمون يوش أو سوابق بحار شيء أبوي كوي هماليا هيو إذا بروبر ديجارس هما بروبر ديجار يكيا يا عمل شن مكرموس كيا نشي نماز نشي روز نشي زكاة نشي أشور يا نشي تلاوة يا شتو شكيا ملائك دبنس يقول جون دعاء يقول جون يوسف الدنيا اسمون مونغوت مگر تاج آوين قبول كارني كيا تم سات دے پر بند پروردگارا کاش میں آشے نکان دعوی قبول کو متاتی سوری میل ہم یہ تی برحال فرمو او دعونی استجیب لکم تی منگیو میں بکرت ہوں دعا قبول وانچ دعان زی قسم کچ آخ قسم کیا گو یہ ضرورت تیز تی منگو اس کاشر پورت چیکو اس منگیت فارسی پورت چیکو اس منگیت عربی پورت چیکو اس منگیت البتہ نمائج منش سرکاری زبان سگو عربی سگو تا چل کوشر وغیرہ کی کان دے کیا چل کوشر پروردگار اس تیرنا فکر کوشر تب اس تلزم پڑھو کوشر پڑھ بانگ تے تم اس تیرنا فکر تکبیر پڑھو کوشر پڑھ جناز پڑھو کوشر پڑھ سلام کرو کوشر پڑھ خطبہ دیمو اور کوکڑا چھ خاص کرن کوشر پڑھ پڑھو بسم اللہ اللہ اکبر یعنی تمیک ترجم تمیک ڈی سی صاحب اس گو اک انسان دبو ڈی سی صاحب ٹرانسفارمر جو خراب کیا سپر جات گوس کیا گسن یا کدل چھ ضرورت کیا وغیرہ تم دو کیا پر انو دار خاص لکھت نیوس کو اشیر پڑھ لکھت کیا اسمان دو ڈی سی صاحب ناس کوشر چھ چترن فکر اش تا سگو پان من لیس کات کرو تل کو کوشر تل کو یل چ درخواست اسی دن تل فن سر کی زبان کو تی تی چھ دن یل بندس تو خدا اس ملاقات گشی تل چ سر کی زبان استعمال کرن کیا نفلس من اگر سجدس من دعا مگو نفلس من کات من عربی منگو سلام پھر پتہ پان ون کیا پہ تمہیں سوری ترین فکر بہرحال یہ گو دعن ہند اخ قسم کیا یہ دعا زیٹ منگم رسول پاک وسلم زیٹ انفرادی تجتماعی الحمدللہ عرفات کس مدانس مز پڑھ پیشن تو دیگر اکوٹے مسجد نمیر نش کتھ مسجد نمیرس مز وون نی کی تمہ سات مسجد تک کہین مدان اس یہ مسجد نمیرس پت نیوک تشریف جبل رحمت نش کیا میل دور جبل رحمت نش تت کور وقوف وقوف عرفات چونکہ نماز اس پڑھ پیشن دیگر اکوٹے اور خطبہ تہ دت مت تھی وقوف عرفات کور دعا منگو یوت جوٹ دعا منگو آفتاب لوس تھی سی آفتاب لوس تمہن اس پتہ یہ سون آخری حج اور نئی وری یل حاجی تم دو آسن یہ تہ فرمو پانے بار بار رسول اللہ صلی اللہ علیہ وسلم بہرحال سو تفصیل چھ ونکس ون کی زیٹ دعا یہ گو دعان ہند اخ قسم دعان ہند بیاکھ قسم کیا سہ وقت سی تھون تعلق کت ست مثلاً بیدار سپدن پن الحمد للہ الذی احیانا بعدما اماتنا ویلہ النشور یا ویلہ البعث والنشور دشوی چھ روایتن مز امیک معنی کیا گو حمد ثنا بنین تمس پروردگارس یم اس زندہ کر مرن پت سوال اسے زندہ اس ہاں دبو اس انسان شنگ یہ اک قسم موت اس قرآن مجید مز تفصیل ون بہت تمس کی بہرحال دعا کیا صبح یل فول آفتاب کھوت تم سات دعا پڑھن اصبحنا واسب الملک للہ رب العالمین اللہم انی اسألک خیر هذا اليوم فتحه ونصره ونوره وبركته وهداه ونعوذ بك من شر ما فيه وشر ما بعده آفتاب لوس امسا تیز دعا پڑھن امسینا وامس الملک للہ رب العالمین دعا
تام یتو کرن دعا پڑک تام سبدوک تو دعا پڑک شیشی وچک تو دعا پڑک سواری پٹ سب دے سوار تو دعا پڑک سواری پٹ وت دعا پڑک آرام یتو کرن دعا پڑک بارش چن لاگن تو دعا پڑک یمس مختلف اوقاتن من دعا پڑن یل ٹنکی خالی چھ گسن سارنی نچن چھ پریشر کم گسن شاکن ٹنکی یل خالی گس چونکہ واریاہ دور گو اس دین دینس نش دورے قرآن پاکس نش دورے اللہ تعالیٰ اس نش دورے واریاہ لہذا یم لکٹ لکٹ چیز اس یم اس نش زیادہ مشکل یاد کرن کی لکٹ ون میں ہمیں اعتبار یت من عظیم فائدہ اس انسانس خاطر دوستو یم تہ درائے سانو زندگیو مز بحث کرو گانٹس دوز ون سے ژندر نیرن تمہ ساتہ کیا دعا پڑو تہ اس یاد کی بہرحال بہت سارے درخواست کرن کہ تھی جوان انو ساری مصنون دعائیں کیا مصنون دعائیں پتہ کرو اک دعا یاد یہ سانہ دین کا حصہ یہ گھس غیر اہم زان نہ یہ سٹھا اہم تو ضروری امیک اہتمام اس فرماون پان حضرت رسول اکرم صلی اللہ علیہ وسلم صحابہ کرام بزرگان دین آسانی موجوب ان تم ساری دعا تو تھک اکس اکس جائے جمع کرت ون صرف یاد کریں پتہ اس پڑھیں بیت الخلاء من اچھو اللہم انی اعوذ بک من الخبث والخبائث واد چھو ون واتی نے نقصان کہیں کیا بیت الخلاء اندر کن چاہنے خبیث جنات شیاطین پڑھن دعا کن ضرور واتس نقصان یم دعا چیت یمو سچی حفاظت روزن مثلا شامس کیا دعا اس پڑھن امسینا و امس الملک للہ رب العالمین امسینا اس ساری گئی داخل کت مز رات اس مز رات گئی نا شروع اور سوری ملک یہ گو داخل شامس مز اس کو شام وقت ویدیس للہ رب العالمین سوئی رات اس رب العالمین اس خاطر اللہم انی اسالک خیر حاج اللیلہ اے پروردگار بس درخواست کرن یہ سی رات شروع گئی امی خیر کرنے آتا کیا خیرہ حاضر لیلہ فتحہ نصرہ نورہ برکت ہوتا ہے امیش برکت کر میں آتا نصرت کر میں آتا ہدایت کر میں آتا اور نور کر میں آتا ہدایت کر میں یہ رسمز خیر و برکت اور وعوذ بک من شر ما فیہا و شر ما بعدہا یہ رسمز اگر کیم بروئی چھ شر چھ تمنیش بچا میں تمنیش ضرور بچائی میں پروردگار شرور فتنوں نش کیازِ أمۍ پوٚر یہِ دعا یہِ چھِ دعاہَس برکت أکِس محلَس منٛز لوٚگ تَمہِ زمانہٕ نار خۄداے کٔرِن حفاظت تہٕ رٲچھ اَکھ صاحب صٲب اوس سُلے گَرِ درٛامُت گوٚمُت اوس سفرَس ژیٖرۍ آو اورٕ واپَس اَتہِ سَمکھیوس نفرا اَکھ دوٚپنَس ہے ژٕ کَتہِ اوسُکھ دوٚپمَس فَلٲنۍ جایہِ دوٚپنَس ہے ژےٚ بوٗز تَتھ دوٚپنَس کیٛاہ دوٚپنَس ہے یِتھ کٲٹھۍ گوٚو تَتہِ حٲدثہٕ تُہٕنٛدِس محلَس منٛز تَتہِ لوٚگ نار تَتہِ سُہ دوٚد سُہ محلہٕ سورُے تٔمۍ فرمووُس واپَس دوٚپنَس مگر میون مکان آسہِ نہٕ دوٚدمُت کینٛہہ کیٛاہ ہے کیٛازِ سُہ آسہِ ہے محلٕے دوٚد اَسے بوٗز وغیرہ ہُہ نہ میون دَجہِ نہٕ کینٛہہ وجہ بَس مےٚ چھُ سُہ دعا پوٚرمُت صُبحٲے ییٚلہِ بہٕ گَرِ درٛاس یُس ہیٚچھنٲے أسۍ حضرت رسول اکرم صلی اللہ علیہ وسلم اور تِمو فرمو یُس یہِ دعا صُبحَس پَرِ پروردِگار چھُ تٕہٕنٛدِس مالَس تہٕ جانَس رٲچھ کَران شام تام کوٚتام چوٗنٛکہِ مےٚ چھُ یہِ دعا پوٚرمُت صُبحَس مےٚ چھُ پوٗرٕ یقیٖن اَمہِ کَتہِ ہُنٛد کہِ میٛٲنِس مالَس تہِ آسہِ رٲچھ کٔرمٕژ پَروَردِگارَس میون مکان آسہِ نہٕ دوٚدمُت کِہیٖنۍ حدیٖث پاکَس منٛز چھِ اَنا اِنٛد زَن نٮ۪بدی بی یُس بَندٕ مےٚ سۭتۍ یُس گُمان تھایہِ بہٕ کَرٕ تٔمِس سۭتۍ سُے معاملہٕ صاحب صٲب ییٚلہِ پنٛنِس محلَس منٛز ووت تَتہِ وٕچھِن آس پاس مکان سٲری دٔدۍمٕتۍ اُہُنٛد مکان چھُ کھڑا کیٛاہ حظ چھُ یہِ ٲس دعاہٕچ برکت اِسلیے یِم دعا گژھن نہٕ معموٗلی زانٕنۍ کینٛہہ وۄنۍ کٔروا تۄہہِ نِیَتھ کیٛاہ نِیَتھ کٔروٕ مصنوٗن دعایے اَنو پَتہٕ آسو پَران پَتہٕ آسو زِندگی چھِ اَمے خٲطرٕ چھا سیوٚدُے کَتھا چھِ یَتھ سیٖنَس منٛز جَگرافی تہِ آسہِ ہِسٹرٛی تہِ آسہِ پُلٹِکَل ساینَس تہِ آسہِ ہَتہٕ بَدٮ۪ن بادشاہَن ہِنٛدۍ ناو آسن آسیٛا کِنہٕ نہٕ ساینَسدانَن ہِنٛدۍ ناو کٕم تانۍ کٕم کٕم فرٛیز آسن یاد کٔرمٕژ کیٛاہ تانۍ آسن یاد کٔرمُت یہِ سورُے اگر پَتہٕ دعا پنٛژاہ آسن یَتھ منٛز کیٛاہ چھُ کیٛاہ کٔمی گژھِ شوٗب چھُ تَمے سۭتۍ کیٛاہ چھُ اِسلیے بہرحال یِمَن دُعاہَن چھُ برکت یِتھَے کٲٹھۍ ییٚلہِ ژٔنٛدٕر نیرِ ہے کیٛاہ نوٚو ژٔنٛدٕر درٛاو چاہے محرمُک آسہِ ہا رَجبُک آسہِ ہا کُنہِ تہِ آسہِ ہا سفر ربیع الاول تَمہِ ساتہٕ ٲسۍ دعا پَران
اللهم أهله علينا باليمن والإيمان والسلامة والإسلام والتوفيق لما تحب وترضى ربي وربك الله يش إشارة كرنا مس طار صندرس كن كن اللهم أهله علينا باليمن يا الله يصندر دراو صندر يقص خير بركة صندر أحسن كيا أشكر هدايت عطا يشريت شروع گو برکت کر عطا اسلام اس پر توجہ ثابت قدم توفیق کر عطا تمن کامن ہو دیمو سچ راجت خوش گچک پتہ اس ام چندرا سنن ربی وربک اللہ اے چندرا وار بوز میون رب تش اللہ چون رب تش اللہ تیگاز واریا لوکل تم دو زونی کرن پرستش کیا گویا حضرت اس فرماون کی یہ زون چھن معبود کی ایشن بلکہ یہ تکر باقی مخلوق تھی تکر چھ زون تھی مخلوق تھی تکر چھ آفتاب تھی مخلوق برحال یہ دعا اش پڑھن یل تھی چندر نیرے کان تھی پتہ رجبک چندر نیرے کمیک رجب آکس چھ دعا پڑھن تم پتہ اش پڑھن بیاک دعا سو دعا چھ تقریبا سارنی یاد کیا سن امام صاحبان چھ دعا پڑھن اللہم بارک لنا فی رجب و شعبان و بلغنا رمضان امیک معنی کیا گو اللهم بارك لنا في رجب و شعبان يا الله برکت کر عطا کیا اشکر برکت عطا رجب اسمز کتمس بی شعبان اسمز بی واتنا و ماہ رمضان استان تو تائم واتنا یہ فرموک نہیں کہ تاتکر برکت نا برکت کر رجب اس کیا یہ اسمگن حضرت رسول اکرم صلی اللہ علیہ وسلم یم پان بابرکت ہے یوت بابرکت آشا کن کائنات اسمس کس آشا سوال جن کان پود سبد بابرکت زندگی نو علیہ السلام کر ساڑھن نون شتن ویڈین تبلیغ اللہ تعالیٰ کرنک درجات تھیت تو بلند بہرحال ساڑھن نون شت ویڈی اللہ تعالیٰ ان کر پت فوصل اس سے کرو عذاب ساری پھاٹ نا وقت سوئن قرآن پاک اسمس پھٹ ساری آبس یم ایمان والیس تیم کھڑک نا آئی کیا کھڑک تفسیر اس منچ لے کی تیم ویس کل شیطے نفر کس اس اور محنت کی جس کال اس کرت ساڑھن نون شتن ورین شیط نفر حضرت رسول اکرم صلی اللہ علیہ وسلم تروہ وری کرک محنت مکہ شریف اس منچ دہ وری مدینہ پاک اس منچ دہ وری تروہ دہ کس گئی تروہ سن دہ ہجری منچ کرتی مو حج اکی حج جتی مو کرمت عمرہ شکر من واریا یا حجت الوداع ونانچ کیا حجت الودوک مانے گو یا حجت سمجھتی مو الوداع کر پانیس امت اس کیا کرو الوداع مانے کیا گو فرمو گیا صحابہ یہ کس مہدان چھ یا آج چھ عرفات آج کس تاریخ چھ آج چھ نو زیل ہجا فرمو گیا صحابہ یہ لئے آئند نو زیل ہجا یہ اور عرفاتک مہدان آشی اتمس حج آشن شاید گیشن توہتی میں ملاقات کی شاید گیشن توہتی میں ملاقات گو یہ مکر الوداع کا پانیس امت اس چودی کتھا یہ لپت حج مکلیو مدینہ طیبہ ویل گئے مدینہ طیبہ مر تائف ویل کود گئے تیم گئے تائف جدہ ویل کود گئے تیم گئے جدہ ساری گئے پنن پنن قبیلن واپس یہ لگئے ساری پنن پنن قبیلن واپس یہ زیقات زلحجہ اور زلحجہ سمجھے انہوں کو واپس تشریف محرم سفر کیا دون رہتن روی مدینہ پاک اسم ربی اللہ والا دنیا منوک تشریف امیق معنی کو یم تیم خوش تا تیش امن خطاب فرموک دوستو تیمان گو الویدا تیتی کت عرفات کس موادان اسمس تیتی سب جو تیمان زکیا الویدا اس لئے فرموک کی یا سکو حجت الویدا کیا گو حجت الویدا یا تیمان الویدا کر تیمو پانیس امت اس بہرحال دعا اسمان اللہم بارلن فی رجب رجب اس کر برکت کت شابان اس کر برکت تو کچا باور کا زندگی اس صرف جمع حج یوت کر کیا سن دہ حجرم یہ صرف حج یوت اس باقی نہیں کیا تین تیادہ سواد لش تقریبا کرس تیتی بھی سواد لش کم ہوئی گو سواد لش گو آز کم تم ساتھ آبادی کچا اس تم ساتھ آز بان ڈوڑ ساس ویری بیت جیزیت العربس منز جیزیت العربس منز آز تی آبادی کم وان میں نیتن آبادی ہو رہی وہاں چھے جاتے خارجی تھے خارجی کو یوں نہ تدکس کیا ہے کیا ہے گروہٹ ہوتا ہے جی نو اس آب نو اس کان چیز مشکل انسان اس کیورا اس کن جائے وہاں جل ترقی گئے وہاں چھے سہری لارن تو
بہرحال آبادی اس کم کم آبادی آسن باوجود حاجن ہنز یو تعداد سواد لچھ تقریبا علاوہ کم نہ کی تو یم گھرن مز آسن تم کتے آسن کچا برکت گئی رجبس مز کر اللہ تعالیٰ برکت معراج نیوک تشریف امچ تفصیل چھ ون کی سارے معلوم اشارہ یوت کر بہ کن یہ تیوت زیوٹ سفر عقل ون ات آن لگ مت ساس بدی وری کیا کیا اور واریا علماء کرام فرمان بالکل ات لگ ساس بدی ات لگ ساس بدی یہ تہ گم صرف رات سن اخ پہر حضرت ام ہانی رضی اللہ تعالیٰ عنہ یس ہمشیر اس رسول پاک صلی اللہ علیہ وسلم پتر ہمشیر پتر بینی تم فرماون حضرت سانی تشریف تھوت سہنس مز چار پائے پیٹ کال تی وچ میں یمز تتی آرام فرماون صبح تیم تتھی صبح تیم یہ سو رات یت مز تمو معراج تشریف نیو سوال یہ تس گمت یوتھ وقت تتہ گم ساس بدی وری وقت ہکہ گھت ات کیا مشکل چھ آج چھ سائنسی دور سیود تاری فکر یہ گڑ مے بروٹ کن یہ پکان کیا یہ پکان یہ اخ گنٹ گھس یہ اخ گنٹ زنٹ گھس یہ زنٹ اگر سیل نموس کڑت کیا نموس سیل تھوس کڑت سیکنڈ مو روز تتھی منٹ موہ تروز تتھی گنٹ موہ کیا روز اگر اٹھ بج نموس سیل کڑت پگہ ونکس آسن اٹھے بہ بج تن اٹھے ٹور بج تنس سمجھا مثال تشریف نیو رسول اللہ صلی اللہ علیہ وسلم معراجس پروردگارن فرما یہ دنیا تھوس سیل کڑت کیا تھوس سیل تھو کڑت یہ اس لکٹ چھڑو سہ رود لکٹے اور اس شنگت ہو سہ رود سوری نظام رود پنہ جائے کیا رود سہ تھو تھی پتہ تمو واپس تشریف لجس سیل کیا لجس سیل لجس کائنات گو کیا ایکٹیویٹ گو یہ چالو بھی توے فرموک یل حضرت و تشریف نیو کیا دروازس چھنا سہ ہانکل ہانکل والن بروٹس آن تم پوئے ہانک تک بناؤن ہو کھار پوس مز پو پوس مز پو پوس مز پو یہ کت کٹ یوت اور یل سہ یل ترا تک گھن واس کالس نوئی نوئی یا اس گھن ات کٹ آگے پیچھے توے آن نشان ترمت تم پہ دروازن تمہیں ہانکلی ہند اور یل درواز مترو ہانکلی کیا گو ہانکلی ہند نوئی نوئی یل واپس تشریف تک گھن تمہ سات نوئی نوئی کیا وجہ کیا وجہ کہ سیل اس کڑم تک کیا یل سیل لجس اس یت سہ تھی یہ تس گمت رات سن اخ حصہ واللہ عالم ہت کتہ کال گھے کچا برکت کر رجبس اللہ تعالیٰ ہن شابانس تر برکت کیا فرموس امتس کرو مغفرت کیا کرو بنو کلب کیا اس قبیل اس عربس من تم سٹھا تیر تو چھاول اکس اکس ساس بدی فرموک سرسے قبیلس اکس گرس نی سرسے قبیلس یہ تیر تو چھاول تم چھاول یس جت تم تیرن یہ یر وال تیتس تعداد منو مغفرت کرت کیا نمو کر یہ کہنا برکت بہرحال فرموک اللہ بارک لنا فی رج و شابان و بلگنا رمضان بارک لنا کیا اس کر برکت رجبس شابانس بی واتنو اس رمضانس تان امیک معنی گو ماہ رمضان بروٹ گوس گھن دنیا من نیرن کی گو زیادتی عمرک سوال کور پروردگارس علماء کرام جو فرماون ام تل طور بگر اللہ تعالیٰ ہکو یہ ونت پروردگار میانی زندگی کر برکت و بلگنا رمضان موت گھن منگن کی کا انسان کن سات تنگ تکلیف سی بیمار سی سہ دپان خدا ون دے موت کیا منع آو کر تمہ پتہ تک کیا حساب آ رز تک ہکس لگ پکڑ ہکس گھت سہ دپان یہ آو داد ست تنگ تم دپان تک کیا آس ایک جوان کور مے فون دپان داد مفتی صاحب مے آو وار خیال بہ کر خودکشی کیا کر بچور ستومت آ کم کم ستو مے دس آن کر خودکشی تتہ آ حلوہ ترام تیار کیا یہ وات کھی یوت پھرین پلیٹ آمین حلوہ پلیٹ آمین بیاہ ملک آ پوش مال ہیت کیا یکدم دے پوش مال ترت لوٹو تتہ گھک عذابس گرفتار تتہ پریچی پروردگار یہ جسم اس میون کیا ژے کیا اختیار اس دت پنس پانس پھس توے آو یہ حرام قرار دن تو انسان چھ سوچان ول بہ مر تت کر کیا عش تو آرام تیس پتہ تت کیا حال آس بہرحال معلوم سپدو کہ عمر ہکو زیادتی منگت پروردگارس خاطر اور یہ زیٹھ وانس یہ خدا سن نعمت کیا اکس حدیث پاکس من
ایک شخصن کر عرض یا رسول اللہ صلی اللہ علیہ وسلم حضرت نے فرمائے تو نیک وقت گز گو کیا نیک وقت سوال دی کیا ہو سبحان اللہ سعادت مند تو خوش نصیب کس حض گو نہ جواب بوجھے کیا فرموز یہ فرموز نہیں کہ نیک وقت گو یمس زبیکٹری آئیسن کیا کین یمس یوت مال آئیس وسن یمس پانچ دہ دکان آئیسن نا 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 فرموز من طال عمرہ کیا وحاسن عملہ نیک وقت گو سو یمس پروردگارن وانس دی زیٹ کیا ستا تھیور تی گو لمن شیطن کو نمتن کو وحسن عملہ عمالسی سٹا ریت کیا عمالسی سٹا کرن تلاوت پڑن تسبیحات کرن اللہ اللہ سبحان اللہ آز کر میں ایک جوانن فون بزانن نہیں کہیں شاید اس آز یت مجلس مجلس خبر دبیان باس ہے یم دبون میں آسا مکلو ترہیم کلم پڑی زکر اور کس گواہ شاید دیتی مجلس مجلس چھو آت کہ میں اس تم فون اس تم ساتھ یہ سپیکر یل زکر اور کس زکروڑ دبون درو شریف مقلوم اخ کروڑ کوتا تم اس پر لا الہ الا اللہ سچونو گزرومت کی بہرحال فرمو کسی بڑ چھنا اس لوگ من ذکر اذکار سن کوکن درو پڑن دعا مگن نماز پڑن ایتی پتھر بھی تھی پھرن تسبیح فرمو یہ ہے کہ کو نیک بخت یہ ہے کہ کو ان میں چھت وہاں سورن رسا رسا انہیں گزرن چھنا اور اعمال صالحہ میں اضافہ یہ میانی امتوں نیک بخت سعادت مند تو خوش نصیب عرض کرو کہ حضرت بدبخت کس حض گو کیا خدایا نجات استغفر اللہ بدبخت بدنصیب کس حض گو فرموک نے کہ یمزی کی ہینی آش نا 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 فرم من طال عمرہ کیا وسا عملہ بدبخت بدنصیب جسو یمز وانسا زیٹ کیا عمل اس خراب کیا آئی افسوس کی بات غفلت اس منس شیٹ وور پانچ اٹھ وور انہیں آسان کارٹون وچن کیا وچن ہاں نو نو اترے کہ بتا یہ میون بڑی باپ کیا چھ دم صرف ہن کارٹون وچن کیا وچن دوستو ست وچ مگر مزاج چھ کیا شڈن ہن مزاج ہے عمر تو ہے 55 سال کی مزاج ہے بچپن کا عمر ہے 55 کی اور مزاج ہے بچپن کا فرمو یہ تو یہ ہے کہ بدبختی دی ہے کہ بدنصیبی چلو جوانی مز گئی اس غفلت لکچار روز غفلت اس مز ونی اس مز پتا کہ ونچن میں زیادہ سکال سے تی روزن کی کیا جی مول تی گزرے ہو موش تی گزرے پیتر تی گزرے ہو نان تی گزرے بڑی باب تی گزرے ہو ہمسائی تی گزرے ہو دوست تی گزرے ہو گس یہ پانس کون سے اس تیم تی گزرے سلسل چلن کیا چھ سلسل چلن سا خاج صاحب فرماون کی جب اس بزم سے اٹھ گئے دوست اکثر اور کیا ہے آگے اور برابر جب اس بزم سے دوست اٹھ گئے اکثر اور اٹھتے چلے جا رہے ہیں برابر تیرا دل پھر یہاں بہلتا ہے کیوں کر کیا کیوں کریں جب یہ منظر ہے ہر وقت پیش نظر ایسا الفاظ ان کے کہ جگہ جی لگانے کی دنیا نہیں ہے یہ عبرت کی جاہ ہے تماشا نہیں ہے برحال وہ اشعار تو بہت ہے پورا مجھے اس وقت مستحضر نہیں ہے تو یہ فرمایا کہ اس بدبختی کیا تو مانگن کیا برکت وبلغنا رمضان یا اللہ اس بات نہ رمضان استائیں کتائیں کیا جی رمضان گو سے اتھیوں پتہ اگر گزرا سہل ہی ہوس مگر کم اس کم رمضان گو سے اتھیوں فرموک ماہ رمضان کو انتظار اس روزن حضرت رسول اکرم صلی اللہ علیہ وسلم کیا اس روزن یت کوٹ کوش مہمان سن انتظار آش اس محبوب آش کیا اس ٹوٹ آش اور واریہ کال آش اس گمت اوڑ دور کا تین ملک اس آج تو جیم واٹس اپ واٹس اپ کرن تا پٹ ملاقات وغیرہ تھی اڑن گئے 4 وری اڑن گئے 5 وری میں سمجھو اوتر مدینہ تے باس من رکھ نفر رکھ تم 7 وری گئی سٹ کز میں تو رکنا 7 وری گار کی دپن نہ 7 وری شس یوس بہرحال تے آج سوں کرن موبائلن پٹ کات و توڑ پران زمان کت گئے کات وات کرنے بہرحال وار ہے کلی اوخ محبوب اخ پنو اولاد اخ انتظار جس سر سی خاندان اس بالخصوص والدین فیت کٹ مس مہمان سن انتظار چھو یا واریہ کل اتھے کٹ اس انتظار روزن ماہ مبارک کو حضرت رسول اکرم صلی اللہ علیہ وسلم کیا تمن اس پتہ ماہ رمضان یل یہ یہ برکت تو کریت یہ رحمت تو کریت یہ مغفرت تو کریت یہ نور کریت آسمانک درواز گشن یل رحمتک درواز گشن یل جنتک درواز گشن یل جہنمک درواز گشن بند شیطانن لگائن ہت کٹ ٹھیکن تمن سینٹر جیل اکیس ریتس خاطر یہ اس تمہن سوری پتہ نزول قرآن ریت نئی ملائک وسن یور یم نور وتھی یم نور از تان ماہ رمضان من بالخصوص شب قدر یہ ات من پتہ یہ شب قدر من گئی پہ جبریل امین علیہ الصلوۃ والسلام
وسو ساتو آسمانو پیٹھ لشکر آس سیت جنڈا آس اتھس من سوتھ کعبس پیٹھ کت پیٹھ تم پت ون یمن ملائکن نیرو سا اڑن سوز مشرق اڑن سوز مغرب اڑن سوز جنوبس کن اڑن شمالس کن یہ سوری اس تم مشاہد فرماون پنو چشمان مبارکو سیت حضرت رسول اکرم صلی اللہ علیہ وسلم دوستو انتظار آسے کا کن اگر کان انسان ہاتھ رکس نفل پڑھ کس ساس رکس نفل پڑھ مگر خوفتن پڑھو نہیں کیا کی اس مجرات امس خوفتن چی توج بقایا وجہ خوفتن چ فرض کیا پڑھت نفل نفل کیا کر فرض مگر فرمو گل ماہ مبارک یون کیا شون اور نفلک ثواب چون دن مس فرض برابر کت یعنی نفل پڑھن فرضک ثواب فرضک ون فرض پڑھن ستن فرضن ثواب کچن اور دھڑا دھڑ چھ مغفرت گھن کتابن مز لکھت کہ زندن یوت چھ انتظار روزن کی اچھ انتظار کی تو بہرحال ان شاء اللہ روزدر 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 روزو نت دن انسان یہ جنوری یس مز گھت مز تاز تم دہ دہ لوکٹ کما کار آ بہرحال دن اہل اللہ انتظار روزن انتظار روزن ماہ مبارک گزرم تین انتظار روزن ماہ مبارک تہ دھیان مے کن ہاں گزرم تین روزن انتظار کمہ سوال تم کیا ماہ مبارکس کر نچک تروی پڑھ نچک تلاوت کریں نچک روزدر روزن پھان چونکہ ماہ مبارکس مز مغفرت گھن مردن کمن مغفرت معنی گو اس عذابس مز آو تمس تلک عذاب تھود یل اکہ لٹ عذاب تھود تلنس ون گھس دم لٹ عذاب کی کیا پروردگار چھ سہ کی کال کرس معاف تو صبح رٹس بی کال کرس معاف تو صبح رٹس نہ یمس معاف کرن کورنس معاف چونکہ ماہ مبارکس مجھ افطار وز معاف کرنے بچاؤ یم قبر ہند عذاب دون تھود تلنے فرموک یمس پورس نمبر آو کیا سہ گو سلیکٹ گو کن یمس نمبر آو سہ کیا کر تمس نا پیارن اس یمس نا پورس نمبر آو کی سہ پور ورس تھی سختی مز خدا بچن تھی عذابس مز کیا تھی اضطرابس مز تھی بے چینی مز تھی بے قراری مز سہ دہ گزرا یا اللہ ماہ مبارک کر یہ کیا کیا پورس آو نا نمبر کی شاید یوز ما یم نمبر شاید یوز ما یم دوستو یہ زان سی اس تک خدا بچین عذابس مز گرفتار آس اس لیے گو زندن یوت نیم گزرم تین انتظار روزن ماہ مبارک گھن سوال یمس مغفرت گئی تمس کیا تمس گھن درجات بلند کیا اولاد کریں تہند خطر دعا یہ مغفرت کریں نا اڑ کریں تہند نئی اعتکاف اڑ کریں تہند نئی یہ تلاوت یم ساری چیز بہرحال فرمو کہ ماہ مبارک کیا یہ مضمون بڑ گہرائی سان بوزن ماہ مبارکس متعلق فرمو اللہ تبارک تعالیٰ ہن فرمو یہ گو میون رت کیا رتس کر نسبت نت ساری رت تم سی کن مگر فرمو یہ گو مے خصوصی میون رت بیاکھ پہلو چھ ذہنس مز تھاون کہ انسان تہ جنات کت کت بنائے پروردگارن یہ قرآن پاکس مز وما خلقت الجن والانس الا لیعبدون اللہ تعالیٰ فرماون جنات انسان بنے مے صرف پنی عبادت خاطر حالانکہ گپن تہ عبادت کرن تیر تہ عبادت کرن یہ قرآن پاکس مز پہاڑ تہ سجدہ کرن زون تہ آفتاب تہ سجدہ کرن پروردگارس قرآن پاکس مز یم کل پتھر پکن کیا الہ کل لڑ کل ہند وند کل یم پکن پتھر کریل کل ون زور زبردستی کرت ان کھاڑن کت ڈکھن پہ نت تمس اصل فطرت سہ پکہ پتھر پتھر اور ہور کن کھاڑن الہ کلس آس کھاڑن تک کریل کل مگر باقی ہند وند کل آن پتھری پکن یہ ونان عربی پا نجم کیا نجم شجر گئی تم کل یم پانے کھڑا روزن نجم سے ونان تارکن تہ نجم سے ونان ات تہ قرآن پاکن فرمو ون نجم و شجر یسجدان لوکو یم کائناتس مز کل پتھر پکن کیا کتیا آسن تم تم ساری کل بی شجر یم کھڑا چھ پانے ژونٹ کل چھ ڈون کل چھ بادم کل چھ پھلدار ٲستن یا بے پھل ٲستن ویڑ ٲستن پھرس ٲستن یا برن کل ٲستن یا کِکر کل ٲستن کانہہ کلا ہوم تہ مے سجدہ کرن نوم تہ مے سجدہ کرن تو کل تہ تمس سجدہ کرن سہ زمیندار کوتا بد نصیب اس باغس مز کیا ژونٹ کل تہ گلاس کل تہ بادم کل تہ اور کل تہ
اور أتی چھن اڑہن وڑ بنومس تاتھ منس کریل کُل تہ تاتھ منس یم تہ ہم تہ سجدہ کرن پروردگارس یم تہ سجدہ کرن پروردگارس یس اصل وا سجدہ خاطر بنومس سج بنی مے سج ہائے افسوس کی بات ہاں ہاں نس کُلیو تہ کر سجدہ مگر چونکہ تو کھٹت پروردگارن کیا تو یچھن اس بوز نیون کیت نہ تہ کیفیتی بدلی بہرحال فرموک جنات انسان بنے میں عبادت خاطر باقی ہن تذکر کیا کر چودی کتھا ویڈن ہن تذکر کیا کر پروردگار ڈونکلن ہن تم مکلن یتی سمکلی قصے البتہ جانور گشن زندہ کیا محشر کس میدانس مز گپن گشن تیر گشن چاول گشن ہاپت گشن پنج گشن سوال تمن کت کت تمن جائے حساب ہن کن آ تمن تو حساب کت کت نماز نہ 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 روز نہ ظلمس کت معلوم سپدو ظلم یوتا خطرناک پروردگار بخشن جانور تہ کہین کمن وی بخشا انسان کم بخشس بہرحال زیوٹھ موضوع تھو بتھی تو ظلم موجود یہ تم کھڑا کرنا تک یم جانور یم ظلم آس کورمت تمس یہ بدل ہین پت فرمو تمس وضاحت رسول اللہ صلی اللہ علیہ وسلم سہ کر بہ عرض کہین ات روزن لاسٹس جنات انسان کیا یم شراست گز یہ حساب پت کت گھن فریق فی الجنہ فریق فی السعیر اخ جماعت گھ جنتس کیا گھس نیر ادخلوها بسلام خدا سن مہمان خانہ بیاکھ جماعت گھس دوزخس نعوذ باللہ من ذالک اڑگے ہور اڑگے یور اس لیے کورک صرف یمن دون طبقن ہن تذکرہ یمن لاسٹس تتہ حساب لگہ ملائکن ہن تذکر کورک نہ کہین حالانکہ ملائک سانہ کھو زیادہ عبادت کرن بلکہ اچھی غفلت کرن تمن چھن غفلت تہ گھسن کہین فرموک انسان تو جنات بنے میں پن عبادت خاطر بس بھی نہیں کہیں وما خلقت الجن والانس الا ليعبدون ترجم کروس میں سے بنے انسان تو جنات کنے خاطر نہیں کنے خاطر نہیں صرف پن عبادت خاطر صرف پن امیک معنی گو کہ چوہن گھنٹن اس بہن سجدس مس کت مس پی سجدس مس کار سے سجدے تھی کار پر سبحان اللہ الحمدللہ پروردگارا تھوڑا کیا ٹائم میل میں بہ گسا دکانس پہ کیا آ فرما چلو ٹھیک اجازت جل جل وجہ واپس کیا بہت گسا باغس مجھ اصا نیر گس گو امیک معنی کہ تجارت کرنک اجازت کیا چھ مگر مقصد چھ سہ کی زمینداری کرنک اجازت مقصد چھ کی روپی ژور زینک اجازت مقصد چھ مقصد چھ عبادت تو بندگی کر اللہ تعالیٰ ہن کر مہربانی فرمس نیر پرواز چھ کی اصل اسک عبادت خاطر چھ ژوہن گھنٹن میں برونٹھ کن بہن سجدس مز کت مز توتہ وسی نا میون حق نک کی چلو باغس مز تہ گس دکانس پہ تہ گس مگر پانچن وقتن ترزی حاضری کیا ترزی صبح یتھے نندری وتہ گڑ ترزی حاضری کیا ترزی مگر آن لائن گرے پہ سیس بہت سی حاضر یور وز یور مستراتن دپ تھی پڑھو تی تھی پڑھو تھی اجازت ول پاک آلو کرے تمہ سات ہائی اللہ صلاح ول پڑ نماز اور اگر نندر آشک تو اصلا تو خیرم من النوم آو یہ صبح نماز فرموس نیر گھس چھٹی سے پیشنس تان کیا نیر گھس چھٹی سے پیشنس تان پیشنس ترجی بھی حاضری کم نہیں دہن منٹن گزن دہن منٹن آو پہ ترو بھی یل فرموس پتہ دیگر واچی ژور رکعت پڑی تک لگن پانچ دہ منٹ پتہ چھٹی پتہ شام بھی پانچن دہن منٹن پتہ گو کھپتن تو گھس نیر واپس یہ دفتر آشا کھان دنیا مز دفتر مزن اٹھن گھنٹن ڈیوٹی شین گھنٹن ڈیوٹی مسلسل چھ دہ منٹ برونٹھ نیر تو سسپینڈ ثنس کرت کتا مہربان پروردگار فرموک نیرو گھو کی پرواز چھ مگر الٹ گو کیا الٹ کیا گو اس دکانس پہ گو سہ آو واپس کیا بوجھ پور سدا اس نئی اس باغس مز گو سہ آو واپس کہین اس کھیل گندنی گو سہ آو واپس نتیج درو یمک اجازت اس کیا کماؤنک سہ بنو مقصد سہ بنو اس مقصد اس سہ گو مشت سہ کیا گو لہذا گو غلب زبردست گندنک غلب تماشک غلب کھینک غلب اور نسنک پھیرنک غلب کماؤنک غلب کیا یڑی چھن یوان کیا چھن یوان یڑی چھن یوان یہ دکان بیاکھ دکان ہوتن یاکھ مکلن بیاکھ ہوتت فرموک کہ ہا افسوس کی بات ہا ہا امس بندس ضرورت روٹی کپڑا اور مکان ام بنو یہ مقصد زندگی کیا جنتچ تیاری کرن نہ کہین جہنمک چھس نہ ڈرے قبر چھس نہ خوفے ہاں چلے کلانک چھس ڈر کمیک بہت حضرت اکس جائیں بیان کرنی جمعہ پہ جمعہ پڑھ درائے ون بتہ کھیون اکس دوست سن گھر
تَمہِ پَتہٕ اوس گژھُن مےٚ أکِس جایہِ مَستوٗراتَن ہُنٛد بیان اوس تَتہِ سُہ گوٚو اَگاد دوٚپُن نوٚمَن مَستوٗراتَن کَر تہٕ پانٛژَن دَہَن مِنٹَن ییٚتہِ کَتھ مےٚ سے وٕنۍکٮ۪س چھُنہٕ ٹایم کینٛہہ بیٚیہِ کُنہِ دۄہ تٔمۍ کوٚر زیادٕ اِصرار ہے نہ حظ دَہ مِنَٹ مےٚ سے ژےٚ ووٚنُے مےٚ چھَنہٕ بُرزَتٕے ژٕ کیٛازِ یوٗت اِصرار کَران تِمَن ہے مُفتی صٲب مےٚ حظ چھِ ماجہِ ہِنٛز فِکِر کٔمۍ سٕنٛز تٔمِس ماجہِ ہِنٛز کیٛاہ فِکِر چھِ تِمَن تٔمِس نہ حظ چھَنہٕ قبر یادٕے تٔمِس چھَنہٕ قبر یعنی قبر چھَنہٕ تٔمِس مُجرہٕے نہ قبر نہ پُلِس رات نہ نمادَن یِوان نہ جنت نہ جہنم تِمَن صرف تٔمِس اَکٕے فِکِر کیٛاہ تَمہِ دۄہ ٲسۍ ژِنہِ کَران کیٛاہ ٲسۍ کَران سٲنۍ کِنۍ چھِنہ باٹھ ژَٹان یِمَن کُلٮ۪ن حظ تَتہِ چھِ وَنان کَنچی ؤنۍ تو کَٹٲے ؤنۍ تو شاخ تَرٲشی ؤنۍ تو پَتہٕ چھِ زیُن سوٚمبراوان أسۍ پَتہٕ چھِ ژِنہِ کَران أسۍ وَنٛدَس خٲطرٕ بہرحال دوٚپُن تہٕ حظ تٔمِس چھِ اَکٕے فِکِر کیٛاہ ژِنہِ کَر کَرو کیٛاہ دوٚپُن سۄ چھِ صُبحٲے بَس لوگُن یِہوٚے وظیٖفہٕ ژِنہِ روز کَرنہِ کیٛاہ ہے لالنیو کَرِ ژِنہِ کٕمو اَپٲرۍ نیو کَرِ ٹاٹھنہِ ہہ ژِنہِ ہا ہے ژِنہِ تَتھ صرف ژِنہِ چِلَے کَلانٕچ فِکِر چھَس کیٛاہ مگر مٲدانہِ معاشرٕچ فِکِر چھَنہٕ کیٚنٛہہ تَتھ چھِ وجوٗہات چِلَے کَلان چھِ وٕچھان اِنسان پرٛٮ۪تھ ؤریہِ پَتہ چھَس اگر آز بہٕ ژِنہِ بۄہرِ ژور تھاونہٕ گَرَس منٛز أنِتھ کِہیٖنۍ چِلَے کَلانَس منٛز کَتھ گَرَس گژھٕ تِم دَپن ژےٚ تۄہہِ پَنُن باغ چھُو اَتھ کُن یورٕ کَتھ چھِ یُن دوستو سردی ہِنٛز فِکِر اَمیُک اِنتِظام مگر چوٗنٛکہِ مٲدانہِ معاشر وٕچھی نہٕ پُلِس رات وٕچھی نہٕ اور قبر وٕچھی نہٕ مگر اَمیُک مانے ما گوٚو نوزُ بِللہ مِنزالِک تہِ چھُ یی نہٕ سُے سورُے چھُ ہاں یہِ فرمو اِرشاد رسول اللہ صلی اللہ علیہ وسلم اللہ تعالیٰ مون اما عالم لدہِک تِم کلیٖلا وَلہ بکٲے تِم کثیٖرا اے میانہِ اُمت یو یہِ بہٕ وٕچھان چھُس اگر تُہۍ وٕچھِو یہِ بہٕ زانان چھُس اگر تُہۍ زٲنِو تیٚلہِ ؤدِو زیادٕ ٲسِو کَم ؤدِو زیادٕ وَدو کیٛازِ خوف گژھِ تٲری خوف گژھِ تٲری بہٕ کِتھ کٲٹھۍ بَچہِ دۄہَس کِکہِ نارٕ نِش ییٚلہِ وٕچھان آسہِ لُکَن چھِ ننٛگَے اَنان بنٛد کٔرِتھ تہٕ دِوان دٲرۍ دٲرۍ اور قۄرانِ پاکَن فرمو فصلُک کیٛاہ ہے مَلٲیکو یہِ سُیوٗن ہٲنٛکلہِ سۭتۍ کیٛاہ قۄرانہِ پاکَس منٛز صاحب صٲبو کوٚر عرض یا رسول اللہ صلی اللہ علیہ وسلم سُیِنَس کِتھ کٲٹھۍ مطلب دُنیاہَس منٛز چھِ گَنٛڈُک ہَتھ کٔٹۍ ژھٕنہِ حظ زنٛگَن یا نَرٮ۪ن تہٕ یی بیٚیہِ کیٛاہ کَرنَس فرمو گٔیا صحابا ییٚلہِ أمِس مُجرِمَس یی ہٲنٛکَل تارنہٕ سیٖنہٕ کِنۍ تارنَس شانہٕ کِنۍ کَڑنَس اَکہِ ہَلہِ کِنۍ تارنَس بیٚیہِ ہَلہِ کِنۍ کَڑنَس فصلُک گوٚو یِہوٚے یِتھ کٲٹھۍ اِنسان سُتلہِ سۭتۍ چھُ گنٛڈ کَران کُنہِ چھُنہ بۄہرِ دِوان پٮ۪ٹھٕ یورٕ تارَن سُہ تُلہِ پَران اورٕ واپَس پَتہٕ تارَن یورٕ سُہ سٕژ تَتھ چھِ سٕژ أسۍ وَنان تارَن پَتہٕ تارَن یورُک ہور اورُک یور یِتھ کٲٹھۍ ییٚلہِ ہٲنٛکَل تارنَس اورٕ یورٕ خۄدایا نجات چوٗنٛکہِ یہِ چھُنہٕ وٕچھمُت اَسہِ کیٚنٛہہ اِرشاد فرمو رسول اللہ صلی اللہ علیہ وسلم فرمُک ہے صحابا مےٚ کَریو اِرادٕ کہِ بہٕ منٛگہٕ دُعا پَروَردِگارَس کِس یہِ بہٕ وٕچھان چھُس تُہۍ وٕچھِو تہِ تُہۍ وٕچھِو قبرِستانُک حال أنٛدرٕ کیٛاہ معاملہٕ چھُ گژھان مگر مےٚ کوٚر اِراد ترق عرض کوٚرُکھ یا رسول اللہ صلی اللہ علیہ وسلم تۄہہِ کیٛازِ کوٚروٕ اِراد ترق فرمُک ہے صحابا اگر تُہۍ تہِ وٕچھِو کہِ قبرِستانَس منٛز کیٛاہ حال چھُ أنٛدرٕ گژھان فرمووُ کہِ مُمکِن تُہۍ ما مٲنِوُکھ نہٕ پَتہٕ پَنٕنۍ مۄردٕ دَفَن کَرٕنۍ کیٚنٛہہ دوٚپ ہے بہٕ کوٚت نِمَن مول اور اَتے تاوَن چھُ بہٕ تھاوَن گَرے کیٚنٛہہ کہِ گٔژھتَن مگر اور نِمَن نہٕ کیٚنٛہہ فرمووُکھ چوٗنٛکہِ یہِ اَمیُک اوس اَندیشہٕ کیٛاہ یہِ ما گژھِ ہے اِسلیے مےٚ کوٚر پَنُن اِرادٕ ترق وۄنۍ موٚنٛگ نہٕ مےٚ پَروَردِگارَس یہِ دُعا کیٚنٛہہ دوستو آخرَت چھُنہٕ کھیل تماش کیٚنٛہہ اَکھ لَچھ ژوٚوُہ ساس أمبیا علیہ صلاتُ وَسلام یِمو ساروی خبر دِژ جنتٕچ تہٕ جہنمٕچ پُلِس صلاتٕچ مٲدانہِ معاشرٕچ یہِ سورُے چھُ حق تہٕ پوٚز قۄرانہِ پاک چھُ اللہ تعالیٰ سٕنٛز کِتاب اَتھ چھُنہٕ شَکٕے کانٛہہ توٚتانۍ اوس مُسلمان عقیٖدَت موٗجوٗب وَنان یہِ چھُ خۄداے سٕنٛز کِتاب دُنہیٖکیو ساینَس دانو نِیو ثٲبِت کٔرِتھ یہِ اللہ کی کِتاب ہے یہِ اللہ کی کیٛازِ کانٛہہ مضموٗن چھُنہٕ اَتھ خِلاف یہِ عقل کیٚنٛہہ بٔلکہِ وٕنۍکٮ۪س یِم نٔے نٔے تحقیٖقات چھِنا یِوان تِم درٛاے وۄنۍ نٔنۍ کیٛاہ قۄرانہِ پاکَن فرمو آز برونٛٹھ 1450 ؤری 1500 ؤری یہِ فرموُن تہِ بہرحال یہِ گوٚو ثابِت کہِ یہِ چھُ خۄداے سُنٛدُے کَلام تہٕ یہِ اَتھ منٛز چھُ حق تہٕ پوٚز اور پٔزیور چھُ حضرت رسول اکرم صلی اللہ علیہ وسلم سون دیٖن اِسلام چھُنہٕ یہِ چھُنہٕ اَنہِ گٔٹِس منٛز کیٚنٛہہ کیٛاہ اَکھ اَکھ رَس برونٛٹھ کَنۍ کانٛہہ پِرٛژھِتھ وَن سا تُہُنٛد نبی کریٖم صلی اللہ علیہ وسلم جایہِ پیدایِش کَتہِ چھَس اَکھ گوٚو مکہ شریٖف کیٛاہ نہ أسۍ اَنو نہٕ اَتھ حظ تھپھ کٔرِتھ یہِ گوٚو مولِد کیٛاہ بابا سلامَس برونٛٹھ کَنۍ ہاووس مکان چھُ تۄہہِ تَتچہِ لایبرٔری یے مولِد کیٛاہ چاہے دَپ ییٚتہِ گۄڈنِچ نہ ہی ؤری گٔے نٲزِل سُہ کَتہِ چھُ اَتھ حظ تھپھ کٔرِتھ نِمون گَرِ ہِراہَس منٛز راتھ کوٚر مےٚ خاتوٗنہِ فون سۄ چھِ آسٹریلیاہَس منٛز کَتہِ چھِ کٲشِر چھِ جاب کَران تَتہِ تہٕ ترٛیٚیہِ دۄہ گٔے تٔمِس اَکھتُے ٲس ٲدۍ تِہٕنٛز مِس کال آمٕژ بہرحال پانٛژھ دۄہ گُزٲرۍ تٔمۍ مکہ شریٖفَس منٛز کٔژ
ہمت کیا چھس تمن اٹھ عمرہ کریم کز دبن گاری ہراس پر کھزس کو گاری ہراس پر کھزس اور تچس ونمس من سے پروردگار یو توس کھسن ہز کھجل کبرا رضی اللہ تعالی نہ ڈائی ساس پھٹ چھت کز ستا سمندر پر بہرحال اگر کان ونی ون گڈنی وہی کد گئی نازل ات استاف کرت نمون گاری ہراس من یو گاری ہرا کیا نبی المدینہ طیبہ تشریف نیو اور سہ گار ہا میں یہ تمو ترین دہن تک قیام کور ادس تھپ کرت کھاڑون پانچ ساس فٹ تھود ہاؤس گار سور کیا ہوس طریق الحجرا ہاؤس یم گئی تمو وت یپ پکن رسول اللہ صلی اللہ علیہ وسلم یہ گو ظاہر کیا گو اگر کان عارف بلّہ سہ ہائس بتن تہ ہائس شیخ محی الدین ابن عربی علیہ رحمہ سہل مکہ شریف پہ گو مدینہ طیبہ عام وت یپ سہ پکان بدل وت کیا مز پکان امے وت مز پکان بدل وت مز اپری مز بدل وت شاگرد دوپس حضرت تھی مز وت ڈالان وت مز ڈالان تو اپر صاف وت تیس کن ون یپ صاف وت ات کیا وجہ فرم بھس تمے وت پکان یپ تشریف نمت محمد رسول اللہ صلی اللہ علیہ وسلم دوپس یوت کال گو ہت ودی وری گئی ات کیا موجود فرمک انوارات موجود کیا انوارات کیا اچھا گھنٹہ نظر آن سارے نظر مچھے ات کیا انوارات موجود بھس تموی قدموں پکان کیا گو امی مانے کہ ظاہر تہ ہن ہائت اور باطن وال ہن باطن تہ ہائت ٹھیک چھ وت کبا کت وت ہائو سہ جائے کت گڈن تشریف تھو سہ موجود سہ تک باغ اخ کیا اس گئی اک وری تور تو بہرحال تس نبر کن باغس بوڑ بورڈ لگت ریگزین کہ یور چھ اجازت کھینچ کام چلان کیا چلان اس دب افسوس کی بات ون کیا سا بن بہرحال اس کوشر گائیڈ اخ ست تم دب ہے مے فون نمبر ات کوشر اخ کس راجوری ہند اس دب ہے امس لول رنگ مسلن ضرور یل یہ باس یہ کوشر سیدی کتھا لول رنگ نہ مسران اس کو تمس فون تم دب صبر کری کیا کرو مو مسراوی گیٹ تم مسرو لکٹ گیٹ تو چائے اس تات مز تات مز علماء کرام کشیر ہند ہاؤ سوئی جائے یتن گڈن تشریف تھم رسول اللہ صلی اللہ علیہ وسلم پت کیا کرا تجن تتن کیفیت تیری گسن نماز پڑ ودنا ریونا کور بیا کرا ہا یہ پتا اور گڈنش مسجد کتن بنو قبا کیا تم پت یل برونٹ پان پے گڈنک جمعہ کو پڑ مسجد جمعہ مسجد موجود کیا اچھا ساڑن شڑان سدہن رتن پڑ نماز بیت المقدس کن شمالس کن ککن کعبہ چھ جنوبس کن تتہ اور پیشن اس پڑن وہی گئی نازل پن رخ کرو ککن خانہ کعبس کن زرکس پچک ہوکن زرکس پچک یوکن کت مسجد یہ مسجد مسجد قبلہ تین تراو نظر یہ گو درواز دروازس پہ محراب بنائت ازک محراب یتھ ازک محراب ونو سا بدر کت اتس تھپ کر یہ گو بدر کیا نم گئی بدرک شہدا یم بدرس من عہد کت یہ گو عہد یہ گو جبل رمات نم گئی عہدس من شہدا یم گئی تہذ قبور شریف کیا کس چیز چھ کٹت کتن اس نماز پڑھنا اتس تھپ کرت نمون دپس یہ گو نمبر رسول اکرم صلی اللہ علیہ وسلم یت چھ لکھت یت چھ حجر مبارک کت حجر مبارک چھ نم اعتکاف کتن اس کرن ایک چھ مسجد یہ استوانہ شریر ات چھ پٹھ کن روگنی سی لکھت حاجی استوانہ شریر حاجی استوان شریر یہ سر اتنا چار پائی اعتکاف اس کرن اتت اچھا باڈی گارڈ کیا گیٹ کیپر ون تو یا کیا ون تو رش سہ کتن اس روزن ایک چھ استوانہ ہرس کیا اتن اس بہن رش نفر وفد اس یون سہ کت بہن یہ گو استوانہ وفود یہ چھ تم صاحب صبن تھو پن پان گنڈت ابو لبابا رضی اللہ تعالیٰ یہ گو تھم ابو لبابا پٹھ کن روزن سی لکھت کیا استوانہ عائشہ یہ چھ استوانہ عائشہ ات چھ لکھت استوانہ عائشہ اچھا تم تھمبن یم ودن ہچو کیا سہ کت یہ چھ استوانہ مخلقہ ات چھ لکھت روگن سی ابو بکر صدیق مکان کتن اس ہک چھ لکھت ونکس تتن حاضی خوقت بی بکر صدیق رضی اللہ تعالیٰ عنہ کس چیز کٹت کیا تو آفتابس ہیکہ یور توتہ اوبر ست دپس ہے آج سے اوبر کیا دندلا دندلا یا آفتاب لوسن تہ آفتاب مگر سہ آفتاب دوستو اس لوسی نا زان کیا ہاں افلت شموس الاولین و شمسنا ابدا الا افق الا لا تقربوا کیا شک کی گنجائش ہو سکتی ہے اور اس کلام تمو پیش کر کیا یہ کلام موجود تم دہ تھی اکھ ہتھ ژۄداہ سورہ آج اکھ ہتھ ژۄداہ سورہ تم دہ تھی گۄڈنیک سورہ الحمد شریف
آج تجي قرآن گڈک شریف گڈک سر الحمد شریف تم دو تھی لاسٹ اس ون ناس آج چھ ون ناس تم دو دوس کل والله احد الله الصمد لم یلد ولم یولد ولم یکن له کفوا احد آج تجي کل والله تھی کٹ تم دو دوس انا تینا آج چھ انا تینا یہ گئی مسجد کماما کیا یہ تن اس عید نماز پڑھن رسول اللہ صلی اللہ علیہ وسلم ات استف کرت نمون دو گئی مسجد کماما چا کن ات اس کو سیز کھٹت کیا شاکا یہ گو کھندک یم چھ مسجد سبع يتن كوري قيام رسول الله صلى الله عليه وسلم مسجد فتح مسجد يكاي مسجد سلمان الفارسي سوسا يتن تومي مسجد عمر يتن سا دومري فاروق روش نا جي شودر افتاب كيا ايت كاتي شك سبوج گنجايش قداسم كلام چ موجود حضرت رسول الله صلى الله عليه وسلم تين سواني حيات سيرت مبارك چ موجود اور تم جاي چ موجود ساري شك سبوج کی گنجايش کہاں ہے شكت کو پد اس لیے آخر عالمی یہ حق تو پوز بہرحال اللہ تعالیٰ یل وچ مے دتو اجازت پنس بندس زمینداری کرنے خاطر یہ بنو زمین پجاری کیا بنو مے دپوس گس دکانس پہ امس گو خود ہی مسجد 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 یہ گو دکانس سیتی کیا گو دکانس سیت گو ملازمت سیت یہ بنو مقصد زندگی کیا اور یپر چھ اللہ تعالیٰ یچن کہ امس کرہ مغفرت کیا کرس امس کیا کرہ مغفرت کرہس مگر کیا بہانہ گوس مل فرمو امس کرو زور زبردستی کیا کروس روز کروس لازم کیا کروس کتب علیکم سیام کیا ول پک ماہ رمضان جی فرض روز روز در کیا کر تھوڑا محنت کر مشقت دہس آسک ترے شوت بچوت شامس بہ گمانی چھٹی کی گس آج جمعہ معاف یہ نہ خفتن معاف نہ معاف چھ کی تروی پڑھن کیا پڑھن ول گنڈ ہول یہ کیا اس اصلی یہ رت چھ میون رت کیا تہ دھیان بی کن خلاص اے میانہ بند کہن رتن کرت کوت ہی کیا تہجد چھن کتھ ہے چپڑت فجر تہ کہین مز پڑت مز نہ نمازن مز گئی قزا تلاوت کرت نہ کہین ذکر و اذکار تہ کرت نہ آسنس برابر واریہ پتھ گوکھ کیا گوکھ واریہ پتھ گوکھ روحانیت گئی کم تقواس مز آئی کمی نصب روز تان اس پب جی گندن ڈراما اس وچن کارٹون اس وچن چاہ کن لاہو لبس مز اس صرف اس مس اور یور پھرن اور یور پھرن تمس خبر دنیا سوری می وچن تھا گوبرا یہ چیز غلط فہمی دنیا کھمت پنو گمو چاہ یمس قرض آ سکا وچنس مسلس یمس گھر شر بالغ آ نکاح چھس نی کہین سکا وچنس مسلس یمس نو روزگار سکا کری چھ اس بچور دادیو رٹمت سکا وچنس چانین پلون تو ذکر دھوک چھ چھ دپان بنیر بازر تو میں ساری وچن بوجھتا یا پوپر کت کر یہ تو غلط یہ غلط خیال کیا ہے اس لیے مکر زیادہ ہاں مومن گھر صاف و شفاف مگر نخرل گھس نا آن کی کیا یمس قبر من دوڈ ڈن آس کیا نخر کر پائی چھس بہت کھانا فون کران کن سات دپان تعلق مفتی صاحب تھوڑا غرور چون اندر کی کیا مجھ تو استغفر اللہ غرور مس کمکو مجھے شنو پتہ اللہ تعالیٰ دن نجات کم کم بمار حمل کر خداس گھس نجات مگن خبر کتن ٹیومر کیا اڑین اچھن کل اکس خبر کتہ دہس سمکھن یپ کل ٹھٹت یپ کتان ڈسک پرابلم موزور اڑ اڑین نڑی کتان اڑین اندر کن مس تو یہ دنیا یتھ چپ حمل کرم بمار یہ بمار مز دپو کم یہ غرور کتھو غرور مس خدا رچن پیشاب گھس بند کن لائق روزن اچھن گھس ہور بند کن لائق روزن بنس کیا زبان گئی بند لگ کت لائق اڑ کھمت قرضن اڑ کھمت مرضن اڑین ستاون کس تان اڑین کتان اڑین پریشانی مس غرور کیوت کمیک سہ کت گو پود چلو پتہ اگر غمے آس نا دنیا من گڑ چھس گڑ قبر چھس نا مشر چھس نا اک تاڑ کھنڈ آس یتن بیاکھ تاڑ کھنڈ آس یتن اک نڑ آس یتن بیاکھ نڑ آس چھنا فون کرن لکھ ایک کر فون سلام علیکم وعلیکم سلام مفتی صٲب أسۍ حظ ٲسۍ ٹرنچ کھنان کیا مکانس پٔتۍ تٔمِس وۄنۍ دوٚپُن اَتہِ درٛاو کَلہٕ کھۄپُر کیٛاہ درٛاو کیٛاہ درٛاو بیٚیہِ درٛایہِ تاڑٕ کھنٛج کٕم تۄہہِ چھُوا میون کٲشُر تَران فِکرِ گامُک کٲشُر تاڑٕ کھنٛڈ یَتھ وَنان تٲر تاڑٕ کھنٛڈ ییٚلہِ یہِ جبڑا یہِ درٛاو اَتہِ اَتھ کیٛاہ کَرو کیٛاہ أمِس چھُنا مسلہٕ جواب ووٚن أمِس ووٚن مےٚ جواب کیٛاہ ووٚنمَس دوستو یہِ تاڑٕ کھنٛڈ تہِ آسہِ ہا کٲنٛسہِ ہِنٛز مُمکِن چھُ مۄقدم آسا سرپنٛچ اوسا پرٛیزِڈنٛٹ اوسا اِمام اوسا مولوی اوسا ڈاکٹر اوسا ایم ایل اے اوسا پرٛانہِ زمانُک خۄجہِ کیٛاہ یہِ ہیٚکہِ ہا کینٛہہ تہِ ٲسِتھ کوے بوٗج پرٛژھان نہ وۄنۍ اوس یہِ بِچور تھوڑا أمِس اوس خۄدایہِ خوف تہِ أمۍ بَنو نہٕ ٹرٛنٛچ تَتٮ۪تھ تھوڑا ڈوٚل یُکُن گوٚو ییٚتٮ۪ن کَلہٕ اوس تٔتی چھُ ٹرٛنٛچُک آب وَسان سورُے توٗرۍ غلازت
کیا بے قصید بے بسی آس قبر منز ہاں ییلی کیمی آسن کھون یپر کی ساسن دوستو یپر کیمی آسن یپر نیرن اکی سن فوٹو وچھ میں پان تس تمس اس قبر منز تلم سو فوٹو 14 دی کج دی لشبدی کین تا ساس بدی کیم لشبدی دی کین اسد اچھا منز کیم نیرن اسن کیم نیرن اسن یپر کین اس کیم نیرن اسن یوت اس تمس کال ہنیو مت زات خدا نجات دوستو قبر چھ اس مت اچھا کیا نہ کر گئے ٹھیک ہے میمان وول گژھ آسن صاف شفاف لتنو بت گژھ نہ آسن کی بہرحال دوستو فرموک اے میانی بند زبردست کوتا ہی گئی کیا چلو میون ریت آو پروردگار فرمو میون ریت آ ول پاک میانی بند رحمتک درواز ترے میں یل شیطان اوسی چا ڈالن سو تو سینٹر جل بھرت کھت شیطان گیا کھت کن چھ گھن کن اے میانی بند وہ کر ہمت نفلک ثواب دمے فرضس برابر کیا نفلک دما اے پیپرس من اگر کمی گئی بی پیپرس من کر محنت کیا کر پتہ یل دشوے رلن مارکس نہ پتہ دون دشوین اے ایس تو بی ایس رلا ون اکوٹے ہم فرموس فرض پڑک ستن فرضن ثواب دمے کیا اکھ درود پاک پڑک ستن درودن ثواب دمے اکھ روپے خرچہ اکھ ستن خرچ دمے فرموس کہ ول دوہس روز روزدر کیا انوارہ تو برکات کرے عطا ترقی دمے یس کہاں رتن کوتے ہی شیخ مسا کرے معاف سا کرے مگر یہ آز یت ماہ رمضان اس کن اکس حدیث پاکس من اللہ تعالیٰ فرمان ملائکن تمن یم ذکر کرن خدا سند عرش مجید اس نش اندو اندو اللہ تعالیٰ فرمان اے ملائکو لبیک یا رب حاضر حض سانج پروردگار فرمو گوتے ذکر کرو کیا ونیا ماہ رمضان ذکر وکر کے میں بند کریں پروردگارا ٹھیک مگر کرو کیا فرموک مین بند روزن روزدار کیا روزن تم منگن دعا تو کریو آمین تو کریو پروردگار لاگن ملائکن کمی خطر آمین خطر اعلان کرن ملائک یا باغی الخیر اقبل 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 اے کھر چھاڑن والا پاک برونٹ پاک برونٹ پاک برونٹ یا باغی شر اکثر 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 اے نافرمان نافرمانی کرن والے پات روز مپک برونٹ پات روز مپک برونٹ یعنی گنہان مز پاک برونٹ بلکہ توبہ کر واپس یہ دوستو ماہ مبارک رحمت رت برکت رت چھا کن مغفرت رت اور سو روایت تھو تو سارنی معلوم ہوئی سو روایت کر بیان آخری کلام حضرت کعب ابن اجرہ رضی اللہ تعالیٰ روایت فرماون اس مسجد پاکس مز کت مز کی حضرات اس یتن کی ہوتن کی ہوتن کی نماز ہند وقت اس نکی اچانک ان تشریف حضرت رسول اللہ صلی اللہ علیہ وسلم فرمو او حضور المنبر او حضور فرمو اے صحابہ خطبہ ہڈ نزدیک ہیو منبر کو خطبہ ہڈ مشہور روایت سارنی یاد گڈنکس پوئس پہ تھوک پائی مبارک پڑھ آمین دمس پہ تھوک پائی مبارک آمین ترمس پہ پائی مبارک آمین ام پتہ کورک خطاب خطاب سپدوک وت واپس صاحب صبو کور عرض یا رسول اللہ صلی اللہ علیہ وسلم حضرت اس فرمائی تو آز کیا کرو تہ آز تانی تہ بیان فرماون مگر آمین اسن کرن کی آمین جو عربی لفظ امیک معنی گو یا اللہ قبول کر کیا سوال چھ امین کرو تیل یل کان دعا منگن اس یل دعا منگن وول تو چھڑ سی کت کرو امین حضرت تو کس کرو امین اے صحابہ جبریل امین علیہ الصلوۃ والسلام وس آمد مسجد نبوی اس من اور ریاض الجنت اس من تم کر دعا مگر یہ اس دعا کی یہ اس بد دعا کیا ممکن چھ رسول اللہ صلی اللہ علیہ وسلم کرنس نہ امین کی کیا کیا اگر کانس گھر والس دپو ہے بہ کر بد دعا شرین بوتن سہ کر امین دپس ہے نافرمان چھ یا گناہ گار چھ بہ کر امین کر یہ کیا کر امین مغفرت منگو تم خود مگر یہ اس خدا سن حکم کیا امین پیو کرن امین پیو کیا مانگن یا اللہ دعا مانگ جبریل امین السلام برباد گھن کیا خدا نہ تباہ گھن کس سو انسان یعنی سو مسلمان ماہ مبارک آو دوستو تم کر ماہ مبارکس قدر کہین کیا بے قدری کر ماہ رمضانس بے قدری کر ماہ رمضانس فرموک آمین کیا ون کیا بنس مکلو قصے بد دعا جبریل امین علیہ السلام سن امین کورس رسول پاک صلی اللہ علیہ وسلم ونیو قبول گوا کن اس مدینہ طیبہ مز مسجد نبویس مز اعتکاف بہرحال اعتکاف سپدو تو ون عید کشیر اچھی دعوت کرمز
وان چھس بیت سانی پاکس منز اڑ چھ بیت پتھر اڑ چھ بیت ٹولن پٹ بزرگ بزرگ تھ ٹولن پٹ اسس پتھر گن بیت وان چھ پراڑن فلنتی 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 تہ پد گسو دعوت اس مز پتہ گسن کوت چھ بہرحال وان چھ تی بیتی چونکہ خبر اترا اسن دنیا چھ کہ اتت کت بوزا خبر ات کافس مز وان گو بد نصیب چھ تت موبائل اسن چلاون بد نصیب ون مے ام موجوب کہ مے چھ پنو چشمہ وچھمت روزے پاکس پت کنی زلٹ کٹ ڈرامہ بوزن توے ون مے بد نصیب کام ادب ہے جگہ کر دیت لفظ استعمال بس تلاوت کرن روزے پاکس پت کن تم ڈرامہ وچھن ہس ڈرامہ ڈرامہ اسن اس اسن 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 بس مے آو زبردست جلالی نہ مگر مطلب یت کیا کرو یت چھم یت روزے پاک یت کیا کرو اس نصیحت امس بہرحال وچھک تو کورک بند بند کورک نہ کیا تھا یتی بیچ پور کنڈ گو کور بیچ چالو بدل اخ لوگ وچھن یل آواز نا مز مز آواز پھر تران ست سٹ بس کل کر مے تو قرآن پاک بند تو گوس پہ تم نش بہرحال تمو سی کور مے پتہ سہ الگ مسل سہ گو یہ تی بد نصیب یم ریاض الجن روزے پاکس پت کن آن کیا ڈرامہ وچھن موبائلس مز یہ کی یور گو عمرہ کرت اور ولی بنت کوئی ضروری نہیں ہے بہس قاشرین سمجھاون وعدہ سا کرنا تت کرزو نا موبائل غلط استعمال کی ریل تلزو نا پانس کہین مے دوپک کیا مے کشیر ہند گناہ گژھنو مدینس مز معاف کتہ مگر مدینک گناہ کت گژھن معاف تم کت گو پد بہرحال تو بد دعا کیا اس چھ ون بہت اتنی تو اخ نفرا ووت ام لاج خبر وننی دپن ہے یہ آخری عشرس مز سپدم واقعات دون فلان مسلمان ملکس آو آب طوفان کیا خدا نجات تو وون تم نقصان کتا گو کتا مکان نین کیا کیا کرن دون بیس آو واو طوفان کیا وون تم واون کیا کیا گزرو پہ دون بیس آو بنل بیس ملکس آو اتھے کٹ ونی واریا ات گئی حیران ساری دپ خدایا ماہ مبارک مکلیو وین گھس بشارت کیا گھن گھسنا ان فلان ملکس کر خدا حفاظت فلان ملکس کر خدا غبی مدد فلان ملکس گو یہ گو سین اتے الٹو گو بہرحال ون کیا کرو اتی ووت اخ بزرگ کیا دپن بہسا ونو یہ کیا گو کیا اس مجھ پتہ یہ کیا ون اس دپ خبر کیا ون اس دپس اس چھ تھپکتی ون چھ ونن دپن جبریل امین علیہ السلام اس بد دعا کورمت ریاض الجنتس مز کت مز امین کورس رسول پاک صلی اللہ علیہ وسلم اس اہن حظ آ فرمون یہ بد دعا لوگ کیا امتس لوگ یہ بد دعا کیا بے قدری کر ڈل کھاو کیا اگر وہ کم زبردست کیا کر تر خطرناک سہ روز روزدر مگر کر کیا دہس کھی شینی کہین باقی کیا کر باقی کر وقت ضائع ٹائم پاس کیا اس مز مز گند ہت اک دعہ اخ دپن ہے بہس ڈل کھی من وچ اخ فلم ماہ رمضان ز کیا گو ون دپن نہ حض ٹائم چھنا پاس گھن ات سیا دوستو یہ کس روزہ گو یہ گو فاقہ کیا یہ فرمو رسول اللہ صلی اللہ علیہ وسلم وکم من صائم لیس له من صیام الا جوع واریا روزدار آسن روزدار بچھ یوت میلک بھی میلک نہیں کہین کیا وکم من قائم لیس له من قیام الا سحر واریا آسن کھڑا راتس ونند ورائے میلک نہیں کہین سیودی کتا یہ دہس وچان زی فلم تمس کیا یہ قرآن پاکن فرمو اے میانو بندو مے کر تو پہ ماہ مبارک فرض لال لکم تتقون تہس تقواس گئی کمی کیا گئی تہذی پرہیز گری گئی کمی تھی رودو گناہ من نافرمانی مز ماہ رمضان سوزمو تھی یو بی پوزیشن پہ کیا تھی گھو بی ریکور ریچارج گھو بی لال لکم تتقون تہ ترو فکر کہ تقوا کیا گو پرہیز گری کیا گو یہ اخ رت کیا یہ سیزن اخ کیا سیزن تر فکر تھل کرن والن ملازمس کت گئی پتہ سیزن کیا گو اہن سہ دہ ٹو ٹور ہمیشہ فروری ستن یا مارچ یہ تران اس ریستن زبردار فکر کیا نہ حض دے شین پے کیا پے ہرد حض ہرد شین ہسا پے ون کیا بن ٹونٹ والنے ٹونٹ خاص طور سنس علاقس نہ حض موجم یوت انک نی کم بیمار تہ نی کم موجم کت کھاڑو ہو لالو پک سی ہاں مے نئی ہمتھی تو پکو کر ہمت توت رٹک یہ سی زون دوستو جنریٹر کورک چالو کیا یعنی اس تاریخس مز واقعہ اس زن لکھنے یہ کیا یہ جنریٹر کر راتس چالو گیس کر چالو اخ نمبر چھ بیٹری ہت کیا ہوچ کلس پہ والن ٹونٹ ول کیا کن کن یہ سیزن کیا
رات دہ کورک اکوٹے دوستو ماہ مبارک چھ صرف روزدار یوت کی ہمن یہ چھ عبادت سیزن کیا چھ امیک معنی گو ماہ مبارک اس نہ چھوچن دچن نہ چھوچن کھوڑ بس ہول چھ گنڈن کیا چھ ہول چھ گنڈن تلاوت ذکر اذکار معافی منگن خدا اس یہ سورج کرن نمازن پابندی تہجد پابندی اشراق چاشش کروا کن ان روز کرن خراب کی شگو گناہ سے خراب گسن بی صبح صادق کیا آج ناٹ گنزر رس مینت کیا شاہ بروٹ دپان پران زمان گامس من دپان ہے یل کوکر اچھن مڑس کیا افطار ووت افطار بہرحال اوبر اس کیا اس زبردست اوبر اس کوکر چی مڑس ابھی کیا کریں بچے دوستو چی مڑس افطار کور نماز پڑ کیا پڑ نس گڑ تو نس مکات سلاد پہر کھنڈ گو آفتاب درو نون کیا درو ونچی لوسن ونچی ہائے افسوس کی بات ہے تو ہو آفتاب لوسن ہو آن اد کیا دوستو آج اگر خبر کچھ ان گٹ دہل آس کریا کھانا افطار امس پتہ شہ بجے یت منٹ ہسا لوسہ آفتاب یت کٹ غروب آفتاب کیا یہ طے اتھے کٹ صبح صادق طے کیا مگر غروب آفتاب مجھے کوتاہی گھن روایت گھنا سمجھن تہ روایت کیا افطارس مجھے کرو جلدی کیا جلدی مانے گا یل آفتاب لوس کیا یہ آفتاب کیا نصب لوس سوری لوس وی کرو افطار پانچ منٹ بروٹھ کرو ات جلدی کیا قبل از وقت کیا یل نا آفتاب لوس افطار کت کٹ کرو قرآن پاکن فرمو وکلو وشربو ثم اتم الصیام الی اللیل کیا میانو بندو پن روز کرو کمپلیٹ الی اللیل یل رات ہی کیا توتان یہ رات کی تین آفتاب اخ کنار تہ لوس اس لیے افطارس من پانچ منٹ بروٹ افطار کر گو روزے ختم کیا گو سہرس مجھے گھن زیادہ کوتاہی بانگ پڑان لال دن دمک تمک دما داما بہت وی گام مثال یہ پتہ کی سن تمک دما داما بوجھتا اڑو تھومت یاد آب ثنس ترت جزیر کت پتہ اگر آب ترت اگر چمو تیل روز تہ پھٹن اس لیے تم دہل تن دام پانچ دہ خبر کت مسلہ بوزمت جزیر سنو آب ترت دوستو صبح صادق کیا مینت تلت کیا مینت کمپیوٹر ست بس صبح صادق گو صبح گو شروع کیا گو امی بروٹ بروٹ کرو مکمل یہ سا سہر نمبر زو ہول گنڈو کیا خوب عبادت کرو تو سستی کا حالت نہیں کی اڑی ترائی پہ چلان دوستو یہ سیزن کیا مکہ شریف مدینہ طیبہ ساری چھ مے پتہ کی البتہ مسجد حرام کیا مسجد نبوی مسجد آخری عشرس من کنتاجی رکس پڑان مرحبا اس نا کچھ بوزمت یوت نہیں کی شکر خدا سن پان پچم کنتاجی رکس پز پہ گئی ترائی پڑھ اما کنتاجی کیا پڑان تم گڈ پڑان ثور رکس فرض زہ رکس سنت وہ رقص ترجیح وہ رقص چھٹی کیا جاؤ کت گھو یو ناشتہ واشتہ کرت یو بتھا وتھا چھلت ریفریش کیا ریفریش اک بجے کیا اللہ اکبر قیام اللیل کیا گئی قیام اللیل شروع سہ قیام اللیل کیا چھ تر من الگ سپار پڑان کیا پڑان آرام سان زن پن فرض نماز رکو کتیا زیٹھ کران تیتس کالس کر انسان دہ رکو کچھ سجد کران تیت زیٹ یتن کا انداز دہ رکس کچھ تمہیں پتہ پڑان وطر کیا پڑان دیو سلام سی ترے رکس بہرحال امہ پتہ یل مکلو کی سوری گڑ دیو نظر دون ترے بجے کچھ کس بجے دون ترے جاؤ جاؤ جلدی سحری کرو کیا کرو سحری کرو دوستو یہ گو پز پہ وصول کرن عشر آخر آخری عشر اس پڑھو اتھے کٹ ان شاء اللہ پابندی سان بی کرو ختم قرآن کیا کرو ختم قرآن مانے کیا گو پریت دہ پڑھو اخ سپار شب وز پڑھو زہ سپار کنترمہ کرو ختم کیا کرو چاہ کن ماہ مبارکس من ضرور اخ ختم قرآن کرن یمس زیادہ توفیق دی پروردگار زہ خط ختم قرآن تہ کرت نا زہ سپار چس پڑھنے وی کیا کرن بیتھے یل ترے ترے سپار کیا کرا ساروی نیت کن کیا تروی پڑھو پابندی سان روزدار تہ روزو وقتس کرو قدر اور سہرس افطارس کرو احتیاط کم وقت کرو ضائع کی
آخری کلام کیا کام چھو واریا کیا اصل گوس آسن کام گوس نہ کرنی کیا کت مز نہ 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 کام نہیں کہیں کہاں رتر کر کام وہ وچن جناب بہ ون پنہ گام مثال کھاد تراؤن کیا ات چارے اتھ دوا چھکن ات چار کی کچنس کام لاگن کیا یہ گو عیز پت کیا گو طویل بنا یہ گو عیز پت پیالس تراؤن یہ عیز پت پھلن کام کریں کن دن یہ گو عیز پت شان تحصیل چھ گو عیز پت یعنی یہ کام کرو عیز پت کیا چینس ماہ رمضانس من گھس نا خلل گھن بہرحال فرمو ہاں اعتکاف گو عشتی اعتکاف کیا وار بوزن کائنات من ساری کھو زیادہ آور انسان کس سوس حضرت رسول اکرم صلی اللہ علیہ وسلم یہ کم فرمو اللہ تعالیٰ کم کیا فرمو ان لک فی النہار صبحا طویلا یا رسول اللہ صلی اللہ علیہ وسلم بے شک تو پز پہ تھی کچھ کم آسان دہس کیا ات کر وضاحت کہین تھی کامہ آسان دہس یمس عیز کام امت ذمہ داری مشرق مغرب جنوب شمال تم ما گھس اعتکاف بہن اعتکاف معنی گو دہن دہن چھ مسجد نبر نیر مگر دہونی ورین کورک اعتکاف کیا دہن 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 اکہ وری کورک وہن دہن اکہ وری کورک رتس برابر وتبتل الیہ تبتیلا دوستو یل تمو اعتکاف کور اس کتن مے چھن ضرورت تھی بیل اک ایمان ول دراو دنیا مز واریا دروی حج چھن کورمت عمرہ چھن کورمت زکات تہ دون قربان کران پریت وری روزدار تہ روزن نماز تہ پڑھن دراو دنیا مز ہو ہس تی یہ سی عمل عمل نام کیا اچھا خان بنے بنے اچھا اہن کیا کیا چھم کورمت نماز اہن ٹک تروس ٹک کیا سرسی اعتکاف ات کراس کیا امس کیا گھس بچیس امہ سات ہا میان خدا سرسی مے ٹک کیا اعتکافس کراس امس چھنا پتہ مے چھن کورمت ہاں کورمت ٹک کت تراو جا کن تت ما چل دے اتس ات تر ٹک بس بس سوز یہ سا یہ اکاؤنٹس تراو یوت کیا تراو وہ الگ عالم ہے دوست کچھ شر کتا افسوس گت انسانس اسے ضرور کرو نیت کہ کم از کم زندگی مز کرو اکہ لٹہ اعتکاف کیا کرو اگر جوانی مز کر واہ واہ نور نلا نور اللہ تبارک تعالیٰ دین ونت بز عمل کرنک توفیق اللهم لك الحمد كله ولك الشكر كله اللهم لك الحمد كما ينبغي لجلال وجهك وعظيم سلطانك اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وبارك وسلم عليه وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى آل طاعتك المعين وارحمنا ما هم برحمتك يا أرحم الراحمين رب اغفر وارحم أنت خير الراحمين اللهم حبب إلينا الإيمان وزينه في قلوبنا وكره إلينا الكفر والفسوق والعصيان واجعلنا من الراشدين وجعلنا من المتطهرين وجعلنا من عبادك الصالحين رب اغفر وارحم انت خير الراحمين يا الله شتا شان بود رب حليم چك عظيم چك كريم چك سانی مغفرت چھ بہان ساڑن یا اللہ حمد ثنا بنے چنس پاک ذاتس ماہ مبارک سن وول یا اللہ ماہ مبارک سن رحمت کر جیسا تا تمس برکت کر جیسا تا ماہ مبارک کرس نصیب یا اللہ پروردگار سین گناہ کر معاف سین مشکلات کر سہل تا آسان اے شان بڑی رب سٹا بیمار داری چھ یا اللہ چون عظمت نی وسیل چون کبریائی نی وسیل چون تھزر تو بجر نی وسیل یا اللہ سین بیمارن وقت شفا اڑین چھ کمرس دود اڑین چھ میادس تکلیف یا اللہ اڑین چھ شوگر اڑین چھ تھائرائیڈ کتیا بیمار برونٹ آسان بڑے یوت بیمار ملال اس دپو دد چھ بیمار باپ چھ بیمار یا اللہ آج شر تہ بیمار آسان اے شان بڑ رب سانین اولادن بخش شفا صحت و عافیت کرو خطا سانی مشکلات کر سہل تو آسان امتک مشکلات کر سہل تو آسان اکھ رحمت نظر تراو اس کن اکھ مغفرت نظر تراو اس کن دستگیری کر اتھ روٹ کر یا اللہ سنس نارس کر گلزار
یا اللہ دشمنن انشر نش نجات جود کرن انشر نش نجات نظر آدم یتمنن تمنش کر افادت رش یا اللہ یت مجمس من سواریا ریش سفید چا فرمود ریش سفید سن چمی لحاظ گسن اے شان بڑی رب گسی نا آز تی لحاظ کانسون یت مجو واریا نیک نوجوان واریا لکن لکن معصوم بچ کانسون آمین یہ نینا چا پسند حسون بیڑ کر پار اس کر یاری دستگیری اس چی جانی معرفت شٹا ضرورت معرفت شٹا کمی یا اللہ پنن محبت کرتا پنن معرفت کرتا پنن غہر تعلق کرتا یا اللہ آخرت یقین کرتا اسلام چی پوز مذہب امیش حقینیت کر اس نصیب یا اللہ سنیز نارس کر غلزار یا اللہ کائنات کن مسلمانن کر دستگیری ساری مشکلات کر سالت آسان بلاد اسلامین کر روشت حفاظت حرمین شریفن کر روشت حفاظت توڑک دیدار کر نصیب تتی زیارت کر نصیب مقبول مبرور حج کر نصیب یا اللہ کوڑن تو کوڑی مالن کر دستگیری ایال بارن کر یاری سفید پوشن کر دستگیری یا اللہ بے جوڑن کر رج جوڑتا یا اللہ آجو اس میں ایک فون کرن تو ہمیش لڑکی سے آکش چت جی وریش بیاکش شاید کنتج وریش خدایا پروردگارا یم وال تک شہری نکھ پنی فضل کرم سید لڑکن تی کر رت نکا آتا بچن تی کر رت جوڑتا یا اللہ یم بیا اولاد تی من کر صالح اولاد آتا پنی خزان مز کرو خطا یا اللہ بے روزگارن کر روزگار آتا بے سہارن دی سہارا یتیمن کر دستگیری مڈن کر یری پتر پی مطلق تھود یم قادبن تیم کر تک آزاد یم سفرس من تیم واتنا تک بسلامت پنن کر احسانی عمری کر برکت سنید رزکس کر برکت یا اللہ سانین عربان مغفرت درجات کرک تجت بلن غری کی رحمت کرک قبر کرک پر نور یا اللہ سنیس منگنس دو اجابت یس خیر برکت پانو اس منگن حضرت رسول اکرم صلی اللہ تعالی علیہ وسلم اس خیر برکت کر اشتیاتا سر رحمت کر اشتیاتا تم انوارات کر اشتیاتا ایم آفت ولیات نشتم و نجات منگ تم انیس کر اس نجات نصیب یا اللہ دوزک کی نار نیس نجات قبری نظام نیس نجات معاشرت رسوئی نیس نجات پل سرات اس پیٹ کر جی دستگیری پنی رضا مندی کر نصیب پنی خوشنودی کر نصیب یا اللہ یا اس منگ تیت کر اتا یعنی یاد رو تیت یا اللہ ست کر اس اتا یا اس ندیک تاسنی نکا یا اس ندیک تاسنی نکا محتاج کیا دی محتاج اس بیمار کیا کری بیمار اس یا اللہ مجبور کیا کری مجبور اس یا اللہ چیزی خزان بریت تیمان جن تھانڈ یا لئی سخی چن تھانڈ تھون خزانن یا اللہ فقیرن ہنس بڑ جماعت چی یتیت اس محتاج بند چین اے شان بڑی عظمت والی رب یا اللہ جولی تی کر اتا بھیگ تی کر اتا سن حاجت کر روا نیک تمنا کر پور سن عارضو کر پور آزمش نیش نجات کڑ رو داجو نیش نجات آپریشن نیش نجات ٹیومر گس نیش نجات کنسر نیش نجات خادثات و گائلات نیش نجات نارمار نیش نجات بے ایمان گس نیش نجات غفلت چی زندگی نیش نجات غفلت چی موت نیش نجات ہنگ تمنگ مرد نیش نجات یا اللہ دین اس کر حفاظت دین دارن کر حفاظت دینی ادارن تا افرادن کر حفاظت یہ مسجد پا کرن آباد یہ شہری سری نگر کرن آباد اسلام کشیر کرن آباد یہ تیا دینوں کی اسلاموں کی بہار امنوں کی رزق کی روزگاروں کی صحتوں کی بہار یا اللہ ہم سری دعا کر قبول بپاسی بوصالت رسول مقبول صلی اللہ علیہ وسلم